رَٹ ستار۔ وَلہٕ، یعنی، بیٚہہ یوکُن۔ دوٚپمَے ہا۔ کیٛاہ؟ تَلہٕ ژٕ وَن مےٚ، یہِ کیٛاہ گوٚو یہِ انٹرویو کیٛاہ تانٮ۪تھ اوسُکھ نا ژٕ وَنان، رفیٖق صٲبَس چھُ کیٛاہ تام انٹرویو کیٛاہ تانٮ۪تھ چھُس نا؟ یہِ ہا چھِ انگریز دٔلیٖل، یہِ تٔرِ نہٕ ژےٚ فِکرِ۔ یہِ چھُ انٹرویو، مطلب گوٚو، یہِ بَچہٕ سون چھُ رفیٖق صٲب۔ اَہَن چھے۔ یہِ لَگہِ وۄنۍ مُلٲزِم۔ اچھا، مُلٲزِم۔ آ۔ میانہِ خۄدایا، أمِس رفیٖق صٲبَس کٔرِو وَتہِ وَتہِ۔ میانہِ خۄدایا، وَتہِ وَتہِ۔ ہے موجی، کٔرِو أمِس ٹھیٖک چھِو ہے؟ آ، ٹھیٖک پٲٹھۍ۔ رفیٖق صٲب، اَکھ ہا اورٕ۔ آ، آس، آس۔ اَدٕ ووٚنمَے حظ، چاے ما چَکھ؟ نہ، چاے نہ چَمہٕ نہٕ بہٕ۔ تُہۍ کیٛاہ کَران؟ أسۍ ٲسۍ وٲر کھَنان، اَتہِ ٲسۍ آوٕرۍ۔ اچھا۔ وۄنۍ آو نفرا اَکھ یورٕ۔ اچھا۔ أمۍ دوٚپ، أمِس ہسا چھُ انٹرویو بَچَس۔ آ، یہِ حظ چھُ صحیح۔ یُس مےٚ پَرُس بَریو نا، سُہ فارم اوس مےٚ بوٚرمُت۔ تٔتھۍ چھُ دَپان انٹرویو چھُ۔ آ، مےٚ تہِ بوٗز تی۔ ہے، ژٕ ما ہےٚ ٹٮ۪نشن، ژٕ روز خۄش۔ شُکُر الحمدللہ۔ ژٕ کیٛاہ وَنان، میانہِ خۄدایہِ گوکھ سون بوٗزِتھ۔ کینٛہہ نہ چھُنہٕ، انٹرویو چھُ وۄنۍ جلدی، تَمے موٗجوٗب خۄداے کاسہِ سورُے غریٖبی ژَلہِ اَسہِ۔ ژٕ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن۔ رفیٖق صٲب ووٚنمَے حظ، بہٕ حظ چھُس دَپان، کر گژھکھ ژٕ اَتھ منٛز ایڈجسٹ؟ نیر وۄتھ، وۄتھ رفیٖق صٲب، بہٕ دِمہٕ بَتہٕ۔ دِ أمِس بَتہٕ۔ ہے، وۄتھ، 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 وۄتھ۔ بہٕ حظ چھُس دَپان، تہِ تہِ چھا ژٕ لوٚگُکھ نوکری؟ وُنہِ نہ لوٚگُس نہٕ موجی نوکری۔ وُنہِ چھُ انٹرویو۔ ہے، وَلہٕ اَندرٕ۔ ہے، ژٕ اَندرٕ۔ ژٕ نہ ٲسۍ زِ نہٕ لالا ٹٮ۪نشن ہٮ۪وان پانَس پٮ۪ٹھ۔ ہتا چانہِ خٲطرٕ کَرٕ بہٕ کینٛہہ۔ ہتا گوٚبرو، رَٹ کھیٚو بیٚیہِ پھوٚل، رَٹ۔ وۄنۍ مےٚ موجی بَنٲے کھٮ۪مہٕ نہٕ بیٚیہِ پھوٚل۔ ژٕ چھَکھ ژٕ ترٛاوان۔ کھیٚو، کھیٚو، کھیٚو۔ ہتا تھکان آسان اورٕ، تَوَے چھُسَے وَنان۔ کھےٚ بَتہٕ، کھےٚ بَتہٕ۔ لالَن چھُ یِہوٚے ٹٮ۪نشن ہیوٚتمُت۔ ہتا کیٛاہ کَرو، چھُنہ ٹٮ۪نشن، کیٛاہ کَرو؟ بہٕ چھُس دَپان، دوٚپمَے اَکھ کَتھ، رفیٖق صٲبا۔ خۄدایے کَرِ ہے پَنٕنۍ یٲری۔ یہِ کُس ٹٮ۪نشن چھُ؟ چانہِ خٲطرٕ کَرٕ بہٕ کینٛہہ تہِ۔ اگر نہٕ مےٚ گاش روزِ تہِ، میون گاش ہا چھُکھ ژٕے۔ بوز لالا، مہ ہےٚ ژٕ ٹٮ۪نشن۔ ہتا مےٚ چھُ پَے، ہے بہٕ ٲخٕر چونُے اولاد چھُس۔ پٔشراو ژٕ خۄدایَس۔ وٕچھ وۄنۍ ہا چھُ جلدی۔ تَنہٕ اوس اَسہِ ییٖژاہ اِنتظٲری۔ وۄنۍ ہا ووت انٹرویو تہِ۔ ژٕ مہ ہےٚ کٕہٕنۍ ٹٮ۪نشن۔ بیٚیہِ مہ ہےٚ ژٕ پننِس پانَس ٹٮ۪نشن۔ وٕچھِو، ییٚلہِ ہا ژٕ ٹھیٖک چھُکھ، تیٚلہِ چھُس بہٕ ٹھیٖک۔ بوزِ موجی، بہٕ چھِ کِتابَن دِنۍ تھوڑا بہت نظر۔ یہِ ٹٮ۪نشن ترٛٲیِو تُہۍ دٮ۪ماغہٕ منٛزٕ۔ ییٚلہِ تُہۍ ٲسِو نا ٹھیٖک، بہٕ چھُس پانے ٹھیٖک۔ ہتا میون خۄداے کٔرنٲیِو کام۔ اَدٕ بیٚیہِ بَنہِ مےٚ ییٖتِس کالَس کِتابَن نظر۔ کر تعلیٖم، کر تعلیٖم۔ لالا، ژٕ ما ہےٚ ٹٮ۪نشن، ژٕ روز ٹٮ۪نشن ورٲے۔ وٕچھ، اَسہِ ہا تُج سٮ۪ٹھاہ غریٖبی۔ وۄنۍ ہا چھُ اِنشاءاللہ واتن وول اَسہِ پَنُن پھل۔ پٔشراو خۄدایَس۔ اَدٕ نیر وۄنۍ مہ یہِ زُو، بہٕ تُلے بانہٕ۔ بہٕ چھُس کِتاب نِش، ژٕ ما ہےٚ ٹٮ۪نشن، بہٕ دِمہٕ کِتابَن نظر۔ بِہِو خۄدایَس۔ خۄدایا، وۄنۍ کٔرۍ زِ میون بَچہٕ کامیاب۔ مےٚ تہِ چھِ واریاہ غریٖبی، میون سہارٕ چھُ یِہوٚے۔ وۄنۍ دِزِ اَتھ سانہِ نایہِ تار، یہِ کٔرۍ زٮ۪ن کامیاب تہٕ کامران۔ میانہِ خۄدایہِ، مےٚ چھُے نہٕ کانٛہہ ژےٚ سِوا، ژےٚ چھُسَے زارٕ پار کران۔ یہِ پان۔ آز تہِ گوٚو ژیر۔ گژھان پانہٕ۔ کیٛاہ وَنَے بہٕ ژےٚ گۄڈٕ؟ موجی۔ کیٛاہ گوٚبرا؟ ہے، یہِ کُن وٕچھ۔ کیٛاہ گوٚبرا؟ بہٕ نیرٕ، مےٚ گژھِ ژیر۔ نیر، خۄدایَس ہا کوٚرمَکھ حوالہٕ، نیر، نیر ووٚن مےٚ۔ نیر۔ دۄیہِ خٲرے ژٕ کران وۄنۍ۔ اَدا خۄداے کٔرنَے کامیاب، نیر۔ اَدٕ وٕچھ وۄنۍ لالَس بہٕ چھُس رٲے، ہا؟ اَدٕ سا، اَدٕ سا، نیر۔ مےٚ گوٚو ژیر وٕنکٮ۪س۔ اَدٕ نیر۔ بیٚہہ خۄدایَس حوالہٕ۔ میانہِ خۄدایا، یہِ کٔرۍزٮ۪ن یہِ سون نیٚچوٗ کامیاب۔ میانہِ خۄدایا، وَتہِ وَتہِ تھٲیزٮ۪س رٲچھ، صحت دیٖزٮ۪س، یٲری کٔرۍزٮ۪س پَنٕنۍ۔ ہیلو۔ آ، ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ، ژٕ چھُکھا ٹھیٖک؟ بہٕ ٲسٕس آوُر تھوڑا، بہٕ ٲسٕس صفٲیی کران ییٚتٮ۪ن واش روٗمَس۔ اچھا، اچھا، باقٕے چھِو سٲری ٹھیٖک؟ اَوا، اَوا، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ گَرِ چھا سٲری ٹھیٖک؟ دُعا، دُعا، دُعا۔ گَرِ چھِو سٲری ٹھیٖک؟ اَوا، اَصٕل پٲٹھۍ، خٲرٕے چھا؟ آ، ژٕ کَتہِ چھَکھ؟ بہٕ ٲسٕس ییٚتہِ نیٚبرٕ کَنٮ۪تھ، یہِ ووٚن مےٚ نا واش روٗمَس چھِ صاف کَرٕنۍ، واجہِ مِشیٖن۔ اچھا، مےٚ سۭتۍ تھوڑا ضروٗری کَتھ رژھا کَرٕنۍ تہٕ مےٚ دوٚپ مےٚ سَمکھَکھ۔ اَدٕ ٹھیٖک حظ چھُ، کَر چھُ یُن؟ اَدٕ وٕنۍ ییٖتو اوترٕے جایہِ سَمکھِ مےٚ اوترٕے جایہِ، بہٕ چھُس پرٛاران تٔتی جلدی پَہَن۔ کَتٮ۪ن، کَتٮ۪ن؟ آ، وَنہٕ۔ أکیٛاہ آیَس حظ، 2 مِنَٹ لَگَن۔ اَدٕ کیٛاہ، أکیٛاہ آیَس۔ ژٕ چھُکھ مۄکھول ژھانان، فون کوٚر مےٚ، ژےٚ چھُے ٹایم کوٚت ووت؟ اَکہِ سوال چھِ مےٚ ژےٚ فون کوٚرمُت۔ بس، ژےٚ چھِ تَگان یِمَے بہانہٕ بَناوٕنۍ۔ پَکھ، پَکھ، گوٚو نا لیٹ، وَلہٕ، وَلہٕ جلدی۔ ژیر گوٚو نا، یوٗتاہ ٹایم چھا پھراران؟ فون سَتھ سَتھ کوٚرُے ژےٚ۔ درٛایو، درٛایو۔ یہِ درٛایو، یہِ درٛایو۔ وَدٕ ساریو برٛونٛہہ گَمو نادو۔ ہے، دوٚپمَے ستارا، مےٚ ووٚن تَتھ ژٕ کَر، ژٕ کیٛاہ صرف گٮ۪ونَس سۭتۍ؟ ہے، ژےٚ کیٛاہ اورٕ سَنُن؟ ہے، وۄتھ کَڑ جیجیٖر، واتٮ۪م تَمے دۄہ تٔتی وَنَے بہٕ ژےٚ۔ اَسا وۄتھ۔ وۄتھ۔ مطلب، پَتہٕ یہِ چھِ تیٚلہِ خوشی ہٕنٛز کَتھ۔ خوشی ہٕنٛز، اَدٕ کیٛاہ، ژٕ کیٛاہ وَنان؟ ژٕ حظ چھُکھ وَنان، مےٚ چھُ کَرُن کیٛاہ تام اِنٹَروِو چھُم دیُن۔ کَر دِکھ ژٕ مےٚ یہِ اِنٹَروِو؟ بوزِ شبنم، یہِ نہ چھُنہٕ، کیٛاہ چھِ وَنان، وۄتھُن تہٕ نیرُن، اَتھ وَنو بہٕ آس اورٕ تہٕ بہٕ لوٚگُس مُلٲزِم۔ اَتھ حظ چھُ ٹایم لَگان تھوڑا۔ نہ، کوٗتاہ ٹایم چھُس لَگان؟ وٕچھ، ژٕ آسکھ مےٚ وُمُر گُزارکھ ژٕ۔ رۄبہٕ سٕنٛز دٔچھِنۍ مےٚ تیوٗت گژھان پَتہٕ ٹٮ۪نشَن، یِم ژٕ کَتھٕ چھَکھ نا وَنان، بہٕ چھُس چانیو کَتھو سۭتۍ دَزان۔ خۄدایَن کوٚرُے ژےٚ سایہِ، ژےٚ آیے مُلازمَتھ۔ گوٚو ژےٚ چھُے نہٕ ٹٮ۪نشَن کِہیٖنۍ۔ مےٚ کَتہِ ٲس پَے وۄنۍ ژٕ کَرَکھ یہِ؟ ژےٚ کوٚرُتھ مےٚ اورَے کوٚرُتھ، وۄنۍ کیٛاہ وَنہٕ بہٕ ژےٚ؟ وٕچھ، ژٕ آسکھ مےٚ تہِ تُلان ٹٮ۪نشَن، پنٛنِس پانَس گوٚو ٲسۍ۔ ہَتَے بہٕ نَے چھُس نہٕ زورٕ کَران، مےٚ حظ چھُ گَرِکٮ۪ن تہِ ٹٮ۪نشَن۔ ہَتَے مول حظ چھُ راتَس 10 دۄہَس آسان خواب وٕچھان، میون نیٚچوٗ لَگہِ نہٕ۔ موج تہِ چھےٚ روز یِمنٕے خوابَن تَل، بیٚیہِ کیٛاہ کَرَکھ ژٕ وۄنۍ حٲصِل؟ بہٕ تہِ کٔرتھَس دربٕدر تہٕ پَنُن پان گوٚو ٲستھٕے۔ ہَتَے بہٕ چھُس وَنان، تھوڑا بہت اوس مےٚ ٹٮ۪نشَن، بہٕ چھُس دَپان بہٕ کَرٕ ہا ژےٚ سۭتۍ شِیر، مےٚ گژھِ ہے تھوڑا ٹٮ۪نشَن کَم۔ ژٕ آسَکھ مےٚ تُلان زیادَے ٹٮ۪نشَن۔ تہٕ وۄنۍ کیٛاہ کَرٕ بہٕ تیٚلہِ؟ نہ کیٛاہ کَرَکھ وۄنۍ؟ ژٕ وَن کیٛاہ کَرَکھ؟ ژٕ ٲسِکھ تِمَے کَتھٕ وَنان، مےٚ چھُ نار گَنٛڈان اَمیُک چانیو کَتھو سۭتۍ۔ ییٚمہِ ساتہٕ اِنٹَروِو دِکھ نا، اِنٹَروِو دِتھ یی زِ مےٚ نِش، اَتھ سَمکھو أسۍ، ٹھیٖک چھا؟ بہٕ ہے، نیرٕ بوزِ، ژٕ آسَکھ اِنٹَروِوَس پَتہٕ لٔجمٕژ۔ ہے، ترٛاو یہِ کُن بوز، گۄڈٕ بوز کَتھ۔ مےٚ نہ چھُنہٕ بوزُن پٮ۪وان۔ میانہِ خۄدایا، وۄنۍ کر تہٕ مےٚ پٮ۪ٹھ نظرِ کرما۔ ہتا بہٕ چھُس گرِکٮ۪ن تہِ پریشان، یپٲرۍ کوٚرُس شبنمن تہِ پریشان۔ میانہِ خۄدایا، یہِ ژٕ زانکھ، تہِ کُس زانہِ؟ وۄتھ سا پانے۔ خۄدایا۔ دوٚپمَے ستارہ۔ کیٛاہ؟ ژٕ کیٛازِ یوٗت اوٚش ہاران؟ بہٕ حظ چھُس اوٚش ہاران اَمہِ موٗجوٗب، یہِ بَچہٕ گوٚژھ مےٚ لَگُن کُنہِ منٛز۔ مےٚ نہ روٗد نہٕ پانَس بقایت کِہیٖنۍ، أمِس پونٛسہٕ لٲگۍ لٲگۍ۔ وۄنۍ حظ چھِ مےٚ اُمید، یہِ لَگہِ، یہِ لَگہِ ضروٗر۔ اِنشاء اللہ۔ تَوَے حظ چھُس وَدان۔ خۄداے کَرٮ۪س پَنُن چاک۔ لالا۔ کیٛاہ؟ ہے، ژٕ کیٛاہ اوسُکھ وَدان؟ مےٚ حظ چھُ چونُے ٹٮ۪نشَن۔ ہتا یِہوٚے ٹٮ۪نشَن ہیوٚتُتھ ژےٚ۔ ییٖتِس کالَس ژٕ پَنُن پان مارَکھ، نہ لَگہِ پَتہٕ مُلازمَتھ میٛٲنۍ کُنہِ، نہ روزَے پَتہٕ ژےٚ وَرٲے بہٕ زِندٕ۔ بہٕ چھُس دَپان اَکھ کَتھ رفیٖق صٲبا، اگرے ژےٚ کینٛہہ کیُتھ اوسُے، بہٕ نہ روزٕ نہٕ یَتھ دُنیاہَس منٛز زِندٕ۔ مےٚ چھُ آز اِنٹَروِو۔ ہے، خۄدایَس منٛگ تہٕ اَمہِ کھۄتہٕ۔ دَپَس، میون نیٚچوٗ گژھِ تَتہِ نیرُن۔ بوز لالا، ژٕ ما لاگ وَدُن۔ ہے، چانہِ وَدنہٕ سۭتۍ حظ چھےٚ مےٚ پریشٲنی گژھان۔ بہٕ حظ چھُس آسان پَتہٕ یِہوٚے سونٛچان، نیٚبٕرۍ تہِ، تَتہِ تہِ۔ ژٕ ما وَد۔ ییٚلہِ بہٕ چٲنۍ أچھ چھُس وٕچھان، ہے، مےٚ چھِ کرٛٮ۪ہہ ماز ژھٮ۪نان۔ رفیٖق صٲبا، اَکھ کَتھ وَنَے بہٕ۔ یہِ میون اوٚش نا گژھِ نہٕ ضایع۔ ژٕ ہا لَگَکھ ضروٗری۔ بوٗزتھا؟ لالا، مےٚ چھےٚ تیٖژاہ محنت کٔرمٕژ۔ مےٚ چھےٚ پنٛنٮ۪ن پرمانن ہٕنٛز پَے۔ ییٚتہِ کُس چھُ مےٚ کھۄتہٕ قٲبِل؟ ژےٚ پانہٕ چھے پَے۔ مےٚ ووٚنمَے حظ۔ بہٕ چھُس سورُے یہِ وَدان۔ ہے ماما۔ ہے، ما ٲسِو کران، ما بہٕ نیرے، مےٚ چھُ انٹرویو۔ ہے، نیرو خۄدایا۔ بوجی، مےٚ چھُ انٹرویو۔ میون خۄدایا کٔرِنۍ کامیاب۔ نیر خۄدایَس حوالہٕ، خۄدایا کٔرِنۍ کٔرِو دعا، کرا کٔرِو۔ دعا سۭتۍ، میون دعا۔ بہٕ نیرے، بہٕ نیرے، بوجی۔ میون خۄدایا کٔرِنۍ کامیاب۔ خۄداے کٔرِنۍ کامیاب۔ کامران کٔرِنۍ میون خۄداے۔ أسۍ تہِ چھِ اَمہِ آیہِ۔ وعلیکم سر۔ وعلیکم السلام۔ Come in, come in. Come in, come in. سر، باقٕے چھِو حظ ٹھیٖک پٲٹھۍ؟ Down. وَن سا، کیٛاہ چھُ تۄہہِ؟ سر، ٹھیٖک۔ آ، پوٚرمُت چھُو تۄہہِ سٮ۪ٹھاہ، مگر ژٕ کَرَکھ کٲم، ژٕ اَنَکھ رۄپیَس 10 لَچھ، چھُ پوسٹ ہاے لیولہِ ہُنٛد۔ تہٕ ژٕ کَرَکھ کٲم، 10 لَچھ رۄپیہِ اَنَکھ پَگاہ تہٕ بہٕ دِمَے ژےٚ ساین کٔرِتھ تہٕ ایپوینٹمٮ۪نٛٹ أنۍزِ تہٕ اِنشاء اللہ ژٕ لاگوٗ اَتھ۔ تہٕ یِم گٔے کاغذ تہٕ یہِ۔ سر، تیٚلہِ لوٚگ نہٕ حظ میون پَرنُے کُنہِ؟ نہ، پَرُن پوٚرمُت چھُو تۄہہِ سٮ۪ٹھاہ۔ بہٕ چھُس نہٕ وَنان تَتھ مُتعلِق، بہٕ چھُس وَنان اَتھ چھِ لَگان پونٛسہٕ حظ۔ یَتھ، مطلب، تُہۍ چھِو مُلازِم ژھانٛڈان تہٕ اَتھ کیٛاہ کَرو؟ اَتھ لَگَن پونٛسہٕ، تُہۍ گٔژھِو تیٚلہِ بدل کُنہِ دفترَس منٛز، تٔمۍ سٕے نِش وٕچھِو۔ بہٕ کیٛاہ ہٮ۪کہٕ بیٚیہِ ؤنِتھ؟ تہٕ سر، پَنٕنۍ مٲلۍ کٔرٕم فٲطمہٕ موزوٗرۍ۔ زیادٕ کَتھ چھَنہٕ کینٛہہ، زیادٕ کَتھ چھَنہٕ کینٛہہ، تُہۍ تُلِو کاغذ تہٕ نیٖرِو ییٚتہِ۔ سر، مٲلۍ پَرنٲوِس وٕنیُک تام، موزوٗرۍ کٔر۔ اب سمجھ کیوں نہیں رہے ہو؟ سر، بہٕ کَتہِ حظ اَنہٕ پونٛسہٕ؟ 10 لَچھ حظ مۄکلوو۔ سر، نہ، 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 اَتھ گژھِ نہٕ کِہیٖنۍ، تُہۍ تہِ، نہ، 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 اس کو، جاؤ، جاؤ یہاں سے۔ ارے نکلو نا باہر، بولا نا، جاؤ یہاں سے۔ ہے سر، ہے مٲلۍ حظ چھِ محنت کٔرمٕژ۔ ہے تٔمۍ حظ چھُس بہٕ یَتھ مُقرر۔ رونے وونے سے کچھ نہیں ہوتا ہے آج۔ ہے اگر حظ مول موج، ہے سر۔ ارے جاؤ نا یہاں سے، مت لگاؤ یہاں رونا دھونا، نکلو، نکلو باہر، اٹھاؤ۔ ہے سر، مہربٲنی کٔرِتھ۔ نکلو یہاں سے۔ ہے سر، ارے آتے ہو، پتہ نہیں کہاں کہاں سے آتے ہو۔ ہے سر، غریٖب چھُس بہٕ۔ ارے جاؤ نا یہاں سے، بول رہا ہوں نا، جاؤ یہاں سے، نکلو یہاں سے۔ او نکلو۔ ارے پتہ نہیں کہاں کہاں سے آتے ہو، جاؤ یہاں سے۔ پتہ نہیں کہاں سے آتے ہیں لوگ۔ پتہ ژےٚ پاے چھے۔ آز چھِ رۄپیہِ کران کٲم، رۄپیہِ۔ کورا، کُس جواب دیُت مٲلِس وۄنۍ یورٕ گژھُن؟ یُس مول صُبحٲے اوسُے دٲے خٲر کران گوٚبرا گژھ مُلٲزِم یورٕ بٔنِتھ۔ ییٚتہِ چھِ یہِ رِشوتَس بغٲرٕے چلان کِہیٖنۍ۔ اما پانہ، وۄنۍ چھی پَیی، گۄڈٕ کیٛاہ چھی پَے، مٲلِس کیٛاہ جواب چھِ دیُن؟ وۄنۍ اگر بہٕ أمِس مٲلِس تہٕ ماجہِ وَنہٕ، ہتَے بہٕ لوٚگُس، ہتَے تَتہِ پیٚیہِ یِم پونٛسہٕ۔ یہِ مول مَرٮ۪م ہارٹ اَٹیک سۭتۍ، یہِ موج تہِ مَرٮ۪م۔ اس لیے وَنَکھ بہٕ، بہٕ چھُس لوٚگمُت مُلٲزِم، مگر یہِ دفناو بہٕ پنٛنِسٕے دِلَس منٛز۔ دوٚپمَے ہا ستارا، ژٕ کیٛازِ صرف اورٕ یورٕ تہٕ یورٕ اورٕ، زَن چھُ کِہیٖنۍ نیران۔ 5 بجے رفیق صٲب ما آو؟ وَلہٕ یی ہا، کینٛہہ نہ چھُنہٕ پَرواے۔ تَوَے چھُس بہٕ اوکُن دِوان نظر نظر۔ پَتہٕ آز ہا گژھِ تٔمِس ژیرٕے پَہَم، اِنٹروِو اوس۔ آ، ییٚلہِ ژٕ وَنان چھَکھ۔ وَلہٕ بِہِو۔ مےٚ چھَنہٕ فِکِر۔ بَس چھُکھ اورٕ یورٕ پَکان۔ وَلہٕ۔ ہو کیٛاہ آے؟ خۄدایَن کَتہِ بوٗز میون ژٕ۔ گوٚبرا، مےٚ وَن تہٕ ژٕ، وۄنۍ دِژا خۄدایَن کامیٲبی؟ ہے، اَہَن حظ کیٛاہ، اَہَن حظ کیٛاہ۔ بَس، پَکھ سا۔ رفیق صٲبا، وَل سا۔ بیٚہہ سا ژٕ یوکُن۔ بیٚہہ سا، اے شاباش۔ لالا، تُہۍ بِہِو، بہٕ کَڑٕ گۄڈٕ پَلو اَپارِ۔ اچھا۔ بہٕ چھُس تھوٚکمُت۔ ہے، بیٚیہِ کَر تہٕ اَکھ چیٖز کٲم، ژٕ گژھ گۄڈٕ دُکانَس پٮ۪ٹھ، ژٕ اَن مِٹھایہِ لِفاف جورا۔ ہے، بوزِ موجی۔ لالا، ہے، بِہِو پَتھر۔ بِہِو پَتھر آرام سان، مِٹھٲے تہِ یی بٲگراونہٕ۔ وُنہِ نہ چھَنہٕ ضروٗرت۔ بِہِو۔ ہتا گوٚبرا اَکھ۔ اچھا، وۄنۍ کینٛہہ نہ چھُنہٕ، بِہِو۔ اچھا، خۄدایا۔ اچھا، بدلا ہے، کینٛہہ نہ چھُنہٕ، بہٕ بدلاو پَلو۔ بدلا ژٕ پَلو وَلو، بدلا پَلو وَلو۔ أمۍ رفیق صٲبن تہِ کۭژاہ محنت کٔر۔ ہاے، ژٕ کیٛاہ وَنان؟ بوٗزتھا، تہٕ مےٚ تہِ تھوٚو نہٕ پانَس بقایا۔ أچھَن ہُنٛد گاش روٗدُس نہٕ بِچارَس۔ بہٕ ہا کَرَے کٲم، بہٕ اَنَے وۄنۍ مِٹھاے لِفاف جورا۔ یہِ وۄنۍ یہِ شُرۍ وُرۍ ہمساے ما یِن، اَصٕل ہا گوٚو، تِمَن بٲگراوَکھ، ہاں؟ بہٕ ہا نیرٕ۔ نہ بیٚہہ۔ خۄدایا، اَز کوٚرُتھ پٔزۍ پٲٹھۍ چارٕ سون۔ سٲنِس محنتَس دیُتُتھ ژےٚ اَز پٔزۍ پٲٹھۍ پھل۔ واے خۄدایا، کوٗتاہ بہٕ وَنَکھ أمِس مٲلِس۔ خۄش کوٗتاہ چھُ یہِ مول۔ أمۍ مٲلۍ پَرنووُس یوٗتاہ۔ پھیٚکٮ۪ن ہُنٛد ماز تھوٚوُن نہٕ پَنُن کُنہِ تہِ رۄپیہِ لَجَن مےٚ پَرنَس۔ وۄنۍ ہا واتنٲینَس اَتھ مُقامَس، اَتہِ تہِ چھِ پٮ۪وان پونٛسہٕ بَرٕنۍ۔ کیٛاہ وَنہٕ أمِس مٲلِس؟ بہٕ نا لوٚگُس اَتہِ۔ کیٛاہ کَرِ یہِ میون مول، اگر یہِ پونٛسہٕ بوزِ تہٕ میون نیٚچوٗ چھُنہٕ لوٚگمُت۔ غریٖب نا گژھِ نہٕ زٕہٕنۍ پَرُن۔ ہے غریٖب اگر پَکان چھِ، أمِس چھِ کانٛہہ نَتہٕ کانٛہہ کوٚنٛڈ پَتہٕ وَتہِ سَدان۔ ہے غریٖب نا گژھِ نہٕ پَرُن، غریٖب نا گژھِ نہٕ پَرُن۔ چانہِ برتل رایم رٲژٕے آواز وٲژٕے نہٕ۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، موج کَتہِ؟ موج گٔے گٲو وٕچھنہِ۔ بہٕ نیرٕ، مےٚ چھَس تھوڑا لیٹ تہِ گوٚو نا یَپٲرۍ، بہٕ نیرٕ ڈیوٹی، مےٚ گژھِ ژیر۔ یَپٲرۍ آسان بَجہِ لگ بگ 8:30۔ نیر رۄبَس حوالہٕ۔ پٮ۪ٹھ واتُن ڈیوٹی پٮ۪ٹھ تہِ۔ نیر رۄبَس حوالہٕ۔ ماجہِ ؤنِو دٔپِس، بہٕ سوزٕ ژےٚ پرٛاران، ژٕ ما چھَکھ گوٚمُت، لَگہِ ٹایمٕے تیٚلہِ، لَگہِ نا؟ ژیر گوٚو نا؟ آ، بہٕ نیرٕ، بہٕ نیرٕ۔ اَدٕ بہٕ نیرٕ۔ نیر رۄبَس حوالہٕ۔ ٹھیٖک چھِو حظ؟ ٹھیٖک حظ، اَصٕل پٲٹھۍ حظ۔ ژٕ وَن حظ مےٚ، ژٕ کَتہِ آسہٕ وُنیُک تام؟ تھوڑا حظ ٲس گَرِ تھوڑا کامہِ رَژھا کَم، اَمہِ موٗجوٗب درٛاس۔ ژٕ حظ چھُکھ یِوان ڈرٛسا وسا لٲگِتھ فی ساتہٕ، پَتہٕ چھُکھ بدلاوان پَلو، یہِ کیٛاہ قٕصہ چھُ؟ آز وَنَے ژےٚ پانَے یہِ راز کیٛاہ چھُ۔ ڈٲلِتھ تھاوان۔ تہٕ ژےٚ ما چھُے یہِ دھوکہٕ دِوان یہِ لٔڑکہٕ؟ ہے، وَنان کیٛاہ چھُکھ ژٕ؟ ژٕ دِ مےٚ دھوکہٕ۔ ژٕ دِ مےٚ دھوکہٕ، ژٕ ٲسۍ ڈیوٹی چھِ نیران۔ ستار کاکہٕ، بہٕ چھُسے وَنان ییٚمہِ لحاظ۔